أسۍ روٗدۍ ییٚتہِ وۄن دِوان زٲژَن تہٕ رَسمہٕ رِواجَن اَوَے اَسہِ یہِ حال گوٚو اَوَے اَسہِ یہِ حال گوٚو پرٛٮ۪تھ اَکھ ییٚتہِ گُر بَران خرافاتَن اَوَے اَسہِ یہِ حال گوٚو اَوَے اَسہِ یہِ حال گوٚو وُتشیٖل لٔج تَنہا شوکَتَس کَتھا ؤنِتھ سَمسار بوٗزِتھ گوٚو اَوَے اَسہِ یہِ حال گوٚو اَوَے اَسہِ یہِ حال گوٚو اَسَلامُ علیکُم دوستو، اُمید چھُس کَران کہِ تُہۍ سٲلِم ٲسِو خیرافت سان ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ۔ تۄہہِ برونٛہہ کَنٮ۪تھ کَرٕ بہٕ اَکھ ویٖڈیو کِلِپ پٕلے یُس زَن کورٮ۪ن تہٕ کورِ مالٮ۪ن سۭتۍ سۭتۍ پوٗرٕ کَشمیٖرَس خٲطرٕ واریاہ زیادٕ ضٔروٗری چھِ، یُس زَن غور فِکرِ لایق کَتھ چھِ۔ چلو جِناب، وٕچھتو تُہۍ یہِ رِپوٹ۔ 50,000 کورِ، 50,000 کورِ چھِ تِم سرینگرَس منٛز وٕنکٮ۪ن یِمو پَنٕنۍ 40 ایج کرٛاس چھِ کٔرمٕژ، یِمَن نہٕ وٕنہِ خاندَر چھُ آمُت کَرنہٕ کینٛہہ، یِم وٕنہِ اَنمیریٖڈ چھِ۔ کٲشرِس کَلچَرَس سۭتۍ سۭتۍ کورِ مالٮ۪ن ہٕنٛز پریشٲنیَن منٛز دۄہ کھۄتہٕ دۄہ اِضافہٕ۔ خۄدا را کٔرۍتو زٲژَن وٲنۍ دِنۍ بنٛد تہٕ رَسمو رِواجَن پھیُر دیُن کٔرۍتو بنٛد۔ اللہ تعالیٰ سُنٛد چھُ سوال۔ یوٚدوَے وقتَس پٮ۪ٹھ غریٖب کورٮ۪ن تہِ اَتھَن پیٚیہِ ہے مٲنٛز تہٕ غریٖب لٔڑکَن تہِ بَنہِ ہے وقتَس پٮ۪ٹھ نِکہُک بنٛدوبست۔ سَمجھدار چھِ کَتھِ سَمجھان تہٕ مانے حدٕ بٔدۍ کَڑان۔